Баланса. Келчу бердиге. А, тимтечи. Мунцуке ой. Баланса. А то келчи. Керхайн мулак келди. Кел. Ну, потом я сунтай не сгей карабис. Тай, а тай, камай кача чакаран. Сумай барды фикер. Тай, нарды сгей. Тай, вейсер. Раджи, ты аз дай чери сада. Шукурен ты мис хода иску. Аз аж мион хандар ласа. Как что там? Мис кена? Ласа. Ласа. Гунзара месси ты кардзе рельса? Кихина бозана че сунды? Тара не рачишка, мион и мана качиста. Бузма ладага че мохтыкна. А то, о, шакта курпану. Дабы. Я, вай, пила, вай.
والسا اسلام علیکم وعلیکم السلام شکر خدا مےٚ نہ چھُے نہٕ چندس منٛز کہینۍ ہتا یار ژٕ کیاہ تراوکھ بہٕ نہ چھُس نہٕ یار بیچمُت نیر یار مےٚ نہ چھُ شیو کرُن بہٕ چھُس نہٕ شیو کران شیو کرُن نیر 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 اَدٕ ژےٚ چھُ مَس ژوٚلمُت نیرِتھ یِتھے پٲٹھۍ ژوٚلمُت سارنٕے وقتہٕ مَس بہٕ کَس کَس مَس دوٚپمَے وۄستہٕ بٲے یہِ کَتہِ چھُے لَسہٕ سُہ اوس گوٚمُت ژۄچہِ ہِنٛد ژۄچے نہٕ وومُت دوٚپمَے یہِ کۭتِس کُلچہِ یہِ حظ چھُ شیٚن رۄپیَن یہِ چھا شےٚ رۄپیہِ کُلچہِ یہِ حظ لاگہِ ڈَبَل پوسٹ یہِ حظ لاگہِ دوٚپمَے ہسا وۄستہٕ بٲے تیٚلہِ چھُم نہٕ حوالہٕ دار کھانے نہٕ آمُت ییٚلہِ نہٕ بہٕ یہِ چون لَسہٕ اَکہِ دۄہ حوالاتھ پَران بہٕ ٲسۍ نہٕ تۄہہِ فِکرِ پَتہٕ حظ بَنے تہِ بَنے تہِ ژٕ تہِ کھیٚتہٕ ٲش ہیٚتھ کٔرِتھ چانہِ کھۄتہٕ چھا تَپٲرۍ درٛاو سُہ گوٚو ژۄچھٮ۪ن ہیٚتھ یَپٲرۍ سَبزی ہَما خۄدا گوٚو سہلٕے کَرُن أتھۍ ہا ہیٚس حظ یہِ کَران تھوڑا آس کو بَڑاوان یِم کُلچہِ سلام سا نَستہِ سیوٚدُے چھُکھ پَکان مےٚ نہ حظ وُچھُکھ نہٕ دوٚپمَے ژےٚ کَتہِ یَتھ لایِٹ کَتہِ یَتھ لایِٹ اَہن حظ بہٕ نہ حظ چھُس نہٕ اَمہِ گٲڑۍ نیران بہٕ چھُس دۄہلے پھیران اورٕ یورٕ ہارَن کَتہِ چھِ ہارَن نہٕ ہارَن چھَس نہٕ کینٛہہ وۄنۍ چھُس بہٕ ییٚمہِ سۭتۍ کَتہِ کھیٚو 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 نمبر پَلیٹ کَتہِ چھُے نمبر پَلیٹ ہے لَسا دوٚپمَے ووٚنمَے پَنُن جِگر دوٚپمَے نہ کُنہِ ہارَن نہ کُنہِ لایِٹ دوٚپمَے مےٚ وَنان حوالہٕ دار کھانڈے ییٚلہِ بہٕ ژٕ حوالہٕ آر بَرَتھ نہ پانَے کیٛاہ بہٕ تَری ماجہِ ہِنٛز دِی فِکرِ ژٕ کیٛاہ وٕچھان پَرناونٕے حوالدار نو طور فِکرِ چل بہٕ ترٛاو مےٚ توٚر فِکرِ ژٕ چھُ سِگریٹ مۄکلیمٕتۍ ریٹَس ٲس رَٹان نہ گٔے ژۄچہِ وُٹھ تُہٕنٛدِ کھۄتہٕ ژٕ بٔڑۍ تَمہِ مامہِ ہِنٛدِ کھۄتہٕ نیر کٔر ٲس ہتا ہے نۄقصان ہا کوٚرُتھ بِٹ بازار لوٚگمُت رُشوَت کِس زور یہِ لوٚگ نہ نَتہٕ روٚٹ نہٕ کُنے ہے پَکُکھ پَہَم مےٚ روٚکنُے دوٚپ ہے مےٚ ہا بوٗز گامہٕ کَتھا خبر وَنہٕ تام کیٛاہ کَتھٕے تَمہِ دۄہ رُکوکھ ژٕ تہِ شریٖک تۄہہِ چھُو مُبارک سلام بوٗز ژےٚ چھُے ترٛومُت شہرٕ بیکری اَدٕ کیٛاہ بیکری اَلہٕ بیکری اَلہٕ بیکری اَلہٕ بیکری اِنشاء اللہ تَمہِ دۄہ تھاوو ژٕ تہِ حِصہٕ دار اَدٕ سا ٹھیٖک چھُ نیرو توکُن چکرا اِنشاء اللہ بہٕ کَرٕ ییٚمِس مَرٲے نیرو جِناب دوٚپمَے جِناب أمۍ حظ چھِ بیکری ترٛٲمٕژ بوٗزتھا پَکو أسۍ ہا وٕچھون سُہ بَشہِ نٲیِد کَتہِ چھُ ہا جِناب پَکو نیٚبر پَکو تۄہہِ چٲرۍ تھوٚو وارٕ تۄہہِ چھِ بنٛد یار پَکو شام ہسا چھِ کَر ہتا آسیو وارٕ چھُکھ وارٕ پٲٹھۍ خۄش پٲٹھۍ وارٕ تَنے لوٚت یہِ کیاہ اوٚنُتھ ہتا یہِ اَنیم سَبزی رۄپیَن دَہَن پَتہٕ ہیٚژومَس یہِ اَلہِ پیوٗنٛس پٮ۪ٹھٕے اَصلٕے چھُس
اصل چھس کو نا لوکٹی آل پنت چھس تو میں نہ است کوتا آل چھ چھوڑے آل بال تے بیٹھی کوٹ پیتری نا گوشا کی مچ کار ٹوکر نا کار ٹوکر نا سما دا اکھ چھ تو جوڑ کا ٹور چھ میں گادے کر نا تا کو گا گادے کر میں دشمن ہو پاجو شیو کرنے کا چھ شیو گل نہ تا کوتا جی کٹ اور تا چوری چھ تو پوس سمراوان تا نا ہت مچ نا باسا آ چا چا ہوں پوتا مگر اکھ چھ تے فرق کم کی راسرس پیارس ٹا ہتا مے وات رپن ٹاٹ وڑ رپی سمت مگر تیوت کر پور کھی پہ وول رازما تلان سی نوان بوجھ تلا مگر اخ چیز میون اگر مان گڑ مے وات بیا خبر بچار تمس کر خدا ترقی مے باسان تم تروہ کار کر سی پہ ونان توتہ مشور آن کی مشورہ تارے میون تر مان نیا اتنا خاندار پکن ہیران بزنس دکان تم گئی مین نا زنان کٹائی کران مجھے عزت کر تم سنیا ٹھیک بہت سہ بوڑ بیکری وان پانس بہت الکل بیکری الکل بیکری بتر کی ٹنڈی مگر ڈلک نا کتو پلو ولو دین
شکر خدایس کن خدا تھینس صحت امس دوست توت تھونس اصل وقت یمن گھر شکست آسان تم چھ پکا مہر نش تو بل اگر اس نکند وکند تو یوت خدا سوزن بہ کس پک مت بت پک اصل پٹ ژوچہ پٹ چھ بنائی ویت ژوچہ پٹ چھ بنائی ٹھیک چھ پھر چھائی مجھے ووٹ ٹھیک کہ نہ ہے ٹھیک چھ اہنی حمد ہے خدا اس کن خدا تے کی کرت بوت ہوک تلے راجے اکن پہن بیہ مے چھ آئس کریم سیت انفیکشن گژھان او ہو ہو انفیکشن تم سب سے انفیکشن گژھان یہ لاسو سیت بٹ مان پٹر پٹر سٹو سے کھوان راجے آج ہے میون خاندار لس بیکری ہتے شکر ہے تس خدا اس کو آئے تو پائے دین سی خدا وار تو وات تھے تن سی میون خدا بہت نہیں چھس کام پائے آج کیا بس بش بیوٹی پارلرن خاندارن مے پوچھتا تم نہیں بش لال دکان اہل ژے بوزتھا آز اد کیا پنس بوجھ چھوز ونان کہ لکن چھ دھوکہ دیوان وچھ کم کت چھ کرا وچھ تو وچھ تو کم کت چھ کرا وا چھ تری کت کرنک نہ حظ مے بو کیا ز کیا بنی تو فکر وان کیا چھ کیا کھوجے من چھ تو چھ بتا امنس لائکس دبان چھ وستن چھ پنس پر شہر دکان ترمت ال بیکری کنا اکھ چھ ونان لکن دھوکہ دیوان کیا حظ بوجھ یہ گوس چھ گوس باجی چھ اس مر مے بوسا بوجھ چھ کیا چھ کر مے کھاندار شوس یہ مے کام کر گئے بات مجھ کارخانہ پر گھر سارے پٹر یہ مزے خریدار آو مس مکان شیرنا کر اصل کوانچی اصل نکراز اصل کور اصل شیشہ اصل صابن مس مکان اصل شیرنا کر اور اندر کا لین آج گل میں گھر پر چور میں کو خریدار نو نہ سن میں خریدار نہیں کام ایسا ہم پجا یہ کتے کو موتی کران میں نمبر گا سچ سچ کا اس وچا تمہیں ہے سے چھے نا خبر پٹری پٹ بیان سا سیبا ایف آئی آر سٹا کیوں سوچو تل خطرناک پوچھ رہے میں شو نہیں ہوا دار خاطری اد میں سچ نہ دوستاں میں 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 چٹر سے نا وہ کھکھی دوستاں نا پر نہیں خریدار سے پاتی چین پہن اچھا وہ نہ جو میں کیا نہیں نہ رہا ہاں نہ دیر پہ پاتی چین پہن بچاوت بڑ خرمش کھو ہا دس لاب تہ مس مکان شیرما کر اصل کوانچی اصل نکراز اصل کور اصل شیشہ اصل صابن مس مکان چھ کر دنیا بوجھ دے کیا گون گیوار جوائنا خوش میان خدا سوز پور پاک خریدار یعنی بہ مس تہ کر شیر تہ کر کھور ماج مونڈ پہ تمہیں اوڑی بہت پہ کتر مسکن پہ دور مو روز ولکن مس زنگل گومت کم دور مس کیا گو کیا گو تمہیں عمر چلو کہ
شاید
ہمساے آز چھ گھر سمار گ ٹھیک پہ ٹھیک ٹھیک گھر ٹیر مے بش پیار گھر کتھ میرے راجی پنہ جائے کھانا آج بیچان کن کتی وچو سوٹ تو بوٹ گرے تھے بر بر ونے کہیں تہ پرواہ ون سخ خوش ٹھہ خوشی اہن گھسس نا ون سورے ٹھیک بس ونان پگہ گھس پتہ پٹھ گھن پہ یہ سنبھال مشکل ٹھہ مائ بر فکر وچ کم کت چکر ہے یہ ترائے ٹھہ نازس پہ وچ خدائے کیا کر ات پہ یمو ات قصس ٹرک کر ات تہ بنا تیت کھانا جوکا ٹھہ مائ بر فکر روزی خوش مگر تھور یہ فکر اتنے ونان ناو تھوٚد تہٕ نشہ تہٕ گوٚو بوٚز تن آز آیہِ عقل آمُت تن ٲسۍ اَسہِ کٲڑۍ سڑی نتہٕ ٲسۍ تن تہِ یِہے کٲم ٲسۍ کران بہٕ اوسُس کران کانٛگرِ کٲم ژٕ اوسُس ناوِ کٲم کران یِمن ناوٕے یوت بدلے وُچھ تۄہہِ یہِ ہسا توٗریو وُنکیٚس ہسا سارنٕے پاے نام چھُ کرُن اَنہٕ پوٚز اَنہٕ وٹھ وٹھ اَتھ لٔجو ناو بدلاونَس چھِ پتہٕ ہاے میانہِ خۄدایہِ اوس مےٚ یہِ چشمہٕ اوس مےٚ یہِ چشمہٕ لارِ تل اوس نہٕ مےٚ واگو لارِ تل اوس نہٕ مےٚ واگٕے زٹھ آز چھِ تمام کُٹھٮ۪ن کالٮ۪ن تِم تہِ زٕ زٕ ترٛٲیِتھ آ لوٚگ سا یہِ چٲنِس قۄدرَتَس
ہاکہٕ تُلن اوس بیل سبزی تُل اوس نہٕ اَتہِ یِوان آز ہسا کالہٕ ماز صُبحس کۄکر بیٚیہِ دۄہ پَچھٕ آش کرنوتس یہِ چھُ اَتھ اَبزِس لُطُف اَبزِس چھُ مَزٕ اَبزِس چھُ مَزٕ آ ییٖتِس کالَس یہِ اَپُز روزِ تیٖتِس کالَس وُڑاوو آش آش کرو تیٖتِس کالَس مگر آکُر چھُ پوٚز پوٚزُے پوٚز چھُ پوٚزُے اَتھ چھُنہٕ ٹایم نیران اَبزِس ہے راجمالی ہے راجمالی اوٚنمے بدن پَنُن ہے چرسُک نامتا ہیٚتھ مےٚ نہ چھُنہٕ أچھوٕے وُچھمُت چرس یہِ ترٛاو مےٚ لوٚت پَہم تَمیُک چھِ مےٚ چھُس ژوٗنٛٹھ کَڑان ژوٗنٛٹھ چھُسَس کَڑان کیٛازِ مےٚ چھُ اِرادٕ اَکُے چیٖز بہٕ ہسا کیٛاہ پَلو لاگہِ نہ مےٚ چھِ ترٛاوان سارے کامہِ تہِ بہٕ گژھٕ نہٕ وۄنۍ ہور تہِ کِہینۍ بہٕ گژھٕ وۄنۍ سیوٚد شہر بہٕ بیٚہمہٕ شہر تہٕ بہٕ لاگہٕ مَس کھسُن کیٛازِ کرزُن لرز قرض دارے چھُس اَہن حظ ژےٚ تہِ ووٚنُتھ ٹھیٖک اَکھ تُہۍ ٲسٕے ٲدۍ تہِ دُکاندار یوٗرۍ آمُت تِمو سوٗزٕے بِل یَتھ وٕچھتہٕ یَتھ کوٗتاہ چھُے لیکھِتھ یتھ دُکاندار اَتھ وٕچھتہ کوٗتاہ چھُ دُشمن تہٕ بہٕ ہا مارکھ پوٚت پھیٖرِتھ قرض دار ژےٚ چھے نہ میٲنۍ پَتہ ژےٚ چھُے مغز تیز کیٛاہ روی ژےٚ مغز گٔیے تیز میانٮ۪ن دُشمنن سُہ حظ چھُ پاگلس آسان مغز تیز کیٛاہ میانہِ خۄدایا کٔر فِکرِ مےٚ راجن گرے ونو ہسا راجمالی کٲلۍ کیٚنٛہہ بیٚتر نہٕ یہِ کَتھ دَپیٚن ایٖماندٲری ہِنٛز طاقت یَپٲرۍ سُہ بَنایہِ پَکنہٕ یَپٲرۍ دۄدٕ گٲوٕ گۄڈٕ پَکان تہٕ کَر سا بِہٲرۍ کٮ۪ن چھِ دُکانو منٛز نایِت کٲم کَران تِمن نِش گژھ نہٕ کِہیٖنۍ مےٚ نِش یِن موٗدَس کیٛاہ سا پیوٚو کیٛاہ سا لاگِتھ الگ آبہٕ خبر اوس کَتھ لوٚگ پاے بشیٖر احمد صٲب ٹھیٖک یَتھ دُکانَس چھِ أسۍ زنٛگار بَلاے صاف ڈار جِناب ییٚمہِ سۭتۍ شیو کران کِنہٕ ژٕ چھُکھ ییٚمہِ سۭتۍ کۄکر کَتران وٕچھان رَٹُن یہِ پیٚیہِ اَسہِ خانَس بَرُن وٕچھ کیٛاہ کَران مَکھولَن ترٛوو ہارتَن تھپ ژٕ وَنتا مےٚ بٔشیٖر احمد ژٕ وَنتا مےٚ اَکھ کَتھ ژےٚ ییٚلہِ یِمَن گام کٮ۪ن اوسُکھ وَنان مےٚ چھُ بیوٗٹی پارلَر شَہر کیٛاہ کَرَکھ ژٕ کیٛاہ کَرکھ یاد باسُن بیوٗٹی پارلَر یَپٲرۍ ٲسۍ بٔلۍ دَہَن نَفر دِوان پَگاہ کالچَن مےٚ وَتہٕ پٔتۍ ییٚتٮ۪تھ جِناب کیٛاہ حظ چھُ یارٕے لَگان یَتھ جِناب کھَس ہار چھُنہٕ یاد روزان خٔریٖدارا تہِ چھُنہٕ آز پیٚو ہیٚتُن کھَس ہار چھُ سیوٚد سیوٚد چھُ Thank you.
اچھا تو کیا اسک ونان چھ ا گوجے جوجیر اسان چھ چھ کان دیوان پتا اس کو سوت چوارے چوا سوی چھ کیوا چوان چھ داما داما ار تو تلس اپ پا بر یت کو سوت چوا چوارے بیے وانتا نہ کیا دللا سو اسک ونان لنتر کیا چھ یم ٹھیک چھ رات پٹھ اسس پریشان تا کی نہ ما سوچ دو کیا جان پہ ہا یت کمائی کیو رت پٹ زیرو کریو نبر تب آئی پکان بنہ بنہ آئے گو پن مال تین سات پرواہ بنے تو تج پہ گام پہ آتے بدم بدم آ پانے دن بہت یہ چھنا صاف آٹھ راٹ کر بہت بیٹھ گئی کھانا بہت ٹاپس بہت کن گھن پہ دن ساس پانچ ساس لگن موش ہیا پیس موش گیا وی پلو سن ڈگہ ہیا اس گام مسجد صاحب چھنا
تمی دوپ نہ مقدور ٹیش دی بیگری ترامن مز آ مے آل بیگری ترام اچھا سوی آو رات چوجی نی تے میں اس کھاندر آج کیا گو آیا دونوں کا جا چ ٹون بیگری دکان ہے مو چون تم بیگری والے سی مے چ آیا اس کو میون دکان مان رو چکو نی نو تول تو چوٹ پر واٹ فین گیا آیا چوج پیڑ برند دراو ہون دو دوم با سروٹ سا پونس آیا وجہ کرا بنا زہر کنا سن پانچ پونسن یا شاہ پانچ کرتا ہے وہ تو کیا ہا گو یا شاہ کرتا ہے تران گوڑی ٹھول میں درا وہ چلکی تارک تو کیا گو آیا پتہ روڈن بشیر آیا بشیر سے کرن لوڑ سی تو گیان تو کیا گو آئی کیا گو آیا آیا وہ مدد آیا آیا محمد گیش یہ مش کیا کرو بابا سست وان وار بار ہتا وان میانی خدا یا می اس عقل آمد می اس عقل کومت ہتا یا چ گاتی ما کرت آج اس پشتا وان و کیا کرو آیا تی تو پش پنجا گو اپز گو اپز ہی آی لگ پز اچ شما برابر میان تے جم میان تے گئے عظمت پش پنجا بوزدا ہے گئے آی لوٹ کو سوٹی ان ریزق اے پرتے وا پتہ وا کیا دلیل گئی کیا اے لے شو ٹوا بوز دیوان اچھا اے چھ دکاندار جوش بوچھان یم لے سن تی ہیر بدری ہوت اے بیا چھ باسا سوتی کوس دو بول کون جائے را تن تے کیا گو اے کیا کر اے تے اے بول شرم باز دی اے من یا اے تے چھ خالی پاس کر اچھا اے اے ارا تھانی چاہ کھانا اوچ موش مے تازہ فنا اک سائڈ گو اتنے لگو یہ ڈگس ٹھول مے درائے سو تارک وہ نہ تم کو ایسے تھما ہوا ہے انشاءاللہ مگر بننے کے تم کاروبار میں ہم سب اور کیا کرا ہاں